السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ سورۃ النازعات، یُس زَن 79یِم سورہ چھُ۔ اَتھ اندر چھِ أسۍ وٕچھان، یُس 15 نمبر آیتہٕ پٮ۪ٹھٕ 27 نمبر آیتَس تام چھِ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ هل أتاك حديث موسى إذ ناداه ربه بالواد المقدس طوى اذهب إلى فرعون إنه طغى۔ پتھ کُن ٲسۍ أسۍ وٕچھان یَتھ منٛز یُس زَن اللہ تعالیٰ ہن فرمو، هل أتاك حديث موسى، کیٛاہ آیا تۄہہِ نِش، یعنی یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ آیا تۄہہِ نِش حدیث موسیٰ، موسیٰ علیہ السلام سٕنٛز کتھ؟ إذ ناداه ربه بالواد المقدس طوى، ییٚمہِ ساتہٕ زن ناد لوے أمِس أمۍ سٕنٛدِ رۄبن مقدس وادی طویٰ اندر۔ تہٕ پتہٕ، امہِ پتہٕ ووٚن اللہ تعالیٰ ہن أمِس، اذهب إلى فرعون إنه طغى، گژھ فرعونس کُن، بے شک چھُ سُہ سرکش بنیومُت۔ فقل، پس ونُس، هل لك إلى أن تزكى، کیٛاہ چانہِ خٲطرٕ چھا کہِ ژٕ گژھکھ پاک؟ وأهديك إلى ربك فتخشى، بیٚیہِ کرے رہنمٲیی بہٕ ژےٚ چٲنِس رۄبس کُن، پس ژےٚ گژھی خوف پٲدٕ۔ فأراه الآية الكبرى، پس ہٲو أمۍ موسیٰ علیہ السلامن أمِس بٔڑ بار آیت، بٔڑ بار نِشٲنی۔ فكذب وعصى، پس أمۍ جُٹلو، یعنی فرعونن، بیٚیہِ کٔرٕن نافرمٲنی۔ ثم أدبر يسعى، تَمہِ پتہٕ پھیوٗر پتھ، لوٚگ کوٗشِش کرنہِ، دورٕ دورٕ کرنہِ۔ فحشر فنادى، پس کٔرِن جمع، یعنی جادوگر، پس دِتُن ناد۔ فقال، پس ووٚن فرعونن، أنا ربكم الأعلى، بہٕ چھُس تُہُنٛد ساروی کھۄتہٕ تھوٚد رۄب۔ فأخذه الله نكال الآخرة والأولى، پس روٚٹ یہِ اللہ تعالیٰ ہن تہٕ بنووُن یہِ ٲخرتس منٛز تہِ کیٛاہ عبرت، ٲخرتٕچ عبرت، بیٚیہِ والأولى، بیٚیہِ گۄڈٕنِکِس تہِ تَمِچ تہِ عبرت، مُراد چھِ دُنیاہَس منٛز تہِ بنے یہِ عبرت۔ تہٕ اللہ تعالیٰ ہن ووٚن، إن في ذلك لعبرة لمن يخشى، بے شک اتھ منٛز چھِ عبرت تسٕنٛدِ خٲطرٕ یُس زن خوف آسہِ تھاوان، یُس کھۄژان آسہِ۔ یہِ اوس امیُک ترجمہٕ، مگر أسۍ ٲسۍ وٕچھان اصلی یُس یہِ واقعہ چھِ، اتھ منٛز یُس زن یہِ اللہ تعالیٰ ونان چھِ، یہِ موسیٰ علیہ السلام سٕنٛز کتھ یِنۍ، ییٚمہِ ساتہٕ زن مقدس وادی اندر تہٕ اللہ تعالیٰ ہن أمِس ناد لوے، تہٕ یُس یہِ مقدس وادی چھِ، امیُک ناو اوس طویٰ۔ تہٕ اتی آیہِ أمِس وحی۔ تہٕ اتھ متعلق ٲسۍ أسۍ پتھ کُن وٕچھان، اسہِ وٕچھے امِچ تفصیٖل چھِ قرآنس اندر موجوٗد۔ تہٕ اکھ چھِ وٕچھان أسۍ یُس زن سٔتِم سوٗرٕ چھِ، تتھ منٛز وٕچھ اسہِ سٔتمِس سوٗرس اندر، تتھ منٛز وٕچھ اسہِ سورۃ الاعراف 103 پٮ۪ٹھ 129 نمبر آیتس تام۔ تمہِ پتہٕ وٕچھاو اسہِ یُس زن 10ہِم سوٗرٕ چھُ سورۃ یوٗنُس، تتھ اندر 75 پٮ۪ٹھٕ 92 نمبر آیتس تام۔ تہٕ تتٮ۪ن وٕچھ اسہِ کینٛہہ چیٖز یِم زن آے پتھ کُن، یتھ منٛز زن یہِ آو کہِ یعنی یُس زن موسیٰ علیہ السلام آو سوزنہٕ فرعونس نِش، اکھ آو أمِس یہِ تہِ وننہٕ کہِ بنی اسرائیل سوزُن سا مےٚ سۭتۍ۔ یعنی یُس بنو اسرائیل فرعونن غلام اوس بنومُت یہِ قوم، تہٕ حقیٖقتس منٛز اوس یعنی موسیٰ علیہ السلامس یہِ پنُن قوم، تہٕ اکھ ووٚننس کہِ یہِ سوزُن مےٚ سۭتۍ۔ بیٚیہِ یُس زن یہِ آسہٕ اوس موسیٰ علیہ السلام سُنٛد، بیٚیہِ اتھٕ یُس سفید چمکوُن اوس، تہٕ یِم زٕ آیتہٕ ہٮ۪تھ، یعنی آو یہِ سوزنہٕ موسیٰ علیہ السلام فرعونس کُن۔ پتہٕ وٕچھ اَسہِ تتٮ۪ن یہِ تہِ مختصر کہِ یِم زن جادوگر ٲسۍ کہِ یِم زن مقابلہٕ خٲطرٕ آیہِ تہٕ تِمو کِتھ پٲٹھۍ اوٚن ایمان۔ تہٕ بیٚیہِ وٕچھ اَسہِ یہِ تہِ کہِ موسیٰ علیہ السلامن کوٚر دُعا کہِ اے سانہِ رۄبہٕ، تہٕ ژےٚ چھُے دیُتمُت فرعون أمِس، بیٚیہِ أمۍ سٕنٛدِس قومس، یِمن چھُے دیُتمُت ژےٚ زیٖنت مال، تہٕ أہنٛدِس مالس دِ پھش، بیٚیہِ أہنٛدٮ۪ن دِلن پٮ۪ٹھ کر سختی طٲری، پس یِم گژھن نہٕ ایمان انٕنۍ کِہیٖنۍ، یوٚتام یِم دگ تُلوُن عذاب وٕچھن۔ بیٚیہِ وٕچھ اَسہِ پتہٕ یہِ کتھ تہِ کہِ یُس زن یہِ فرعون چھُ، بیٚیہِ أمۍ سُنٛد یہِ لشکر چھُ، یِم گٔے غرق۔ تہٕ بیٚیہِ وٕچھ اَسہِ یہِ تہِ پتھ کُن کہِ یُس زن یہِ وادی مقدس یہِ طویٰ، اتنی آیہِ موسیٰ علیہ السلامس وحی۔ تہٕ وٕچھو أسۍ انشاءاللہ برونٛہہ کُن بیٚیہِ یُس زن 20ہِم سوٗرٕ چھُ سورۃ طٰہٰ۔ تہٕ اتھ یہِ 20ہِم سوٗرٕ سورۃ طٰہٰ، اتھ اندر وٕچھان چھِ أسۍ 9 پٮ۪ٹھ 36 نمبر آیتس تام گۄڈٕنیتھ۔ یُس زن سورۃ طٰہٰ چھِ، 20ہِم سورہ چھِ یہِ۔ اتھ منٛز وٕچھان چھِ أسۍ 9ہِم نمبر آیتہِ پٮ۪ٹھ شروع 36 نمبر آیتس تام گۄڈٕنیتھ۔ امہِ سۭتۍ گژھِ اَسہِ بیٚیہِ واضح کہِ یُس اتٮ۪ن یہِ سورۃ النازعاتس اندر ونان چھِ اللہ تعالیٰ مختصر طور موسیٰ علیہ السلام تہٕ بیٚیہِ فرعون سُنٛد ذکر تہٕ یُس یہِ واقعہ اوس تہٕ امِچ کیٛاہ تفصیٖل چھِ۔ ییٚتٮ۪ن تہِ وٕچھان چھِ سورۃ طٰہٰ ہس اندر اللہ تعالیٰ فرمان، "وَهَلْ أَتَاكَ حَدِيثُ مُوسَىٰ"، بیٚیہِ کیٛاہ آیوا تۄہہِ نِش، یعنی یا رسول اللہ صلی اللہ علیہ وسلم، موسیٰ علیہ السلام سٕنٛز کتھ، "إِذْ رَأَىٰ نَارًا فَقَالَ لِأَهْلِهِ امْكُثُوا إِنِّي آنَسْتُ نَارًا"، ییٚمہِ ساتہٕ زن أمۍ وٕچھ اکھ نار۔ یہِ کیٛاہ چھِ دٔلیٖل؟ ییٚمہِ ساتہٕ زن أسۍ وٕچھان چھِ، یِتھ پٲٹھۍ أسۍ انشاءاللہ یِمن آیتن منٛز وٕچھو کہِ ییٚمہِ ساتہٕ موسیٰ علیہ السلام چھُ، ییٚمہِ ساتہٕ یہِ اوس گۄڈٕنیتھ اتی مصرس اندر، اور پتہٕ کِتھ پٲٹھۍ ترٛوو یہِ ماجہِ آبس اندر، تِکیازِ فرعون اوس لۄکٹٮ۪ن بچن بنو اسرائیلین ماران، تہٕ موسیٰ علیہ السلام چلوو آبس پننہِ ماجہِ، اور تمہِ پتہٕ کِتھ پٲٹھۍ پول یہِ، یعنی فرعونن۔ تہٕ یہِ اوس اللہ تعالیٰ سُنٛد یژھُن کہِ یہِ فرعون یُس زن اوس یوٗتاہ یہِ دُشمن، مگر أمی پول موسیٰ علیہ السلام، یہِ اوس اتی پلان۔ اور تمہِ پتہٕ گوٚو مگر اکھ چیٖز اتہِ ضروٗر، سُہ گوٚو یہِ کہِ اتہِ گٔے دۄن شخصن لڑٲے، تہٕ اکھ اوس یعنی بنو اسرائیلی شخص، بیٛاکھ اوس قبطی شخص، یعنی یُس زن اتہِ پنُن قوم اوس قبط مصرُک۔ تہٕ یِمن گٔے پانہٕ ؤنۍ لڑٲے، تہٕ تٔمۍ بنی اسرائیل یُس زن اوس شخص، یُس موسیٰ علیہ السلام سٕنٛدِ قومُک اوس، أمۍ ووٚن موسیٰ علیہ السلامس، "ژٕ کر مےٚ مدد۔" بہرحال موسیٰ علیہ السلامن ژھُن دُگ ہُمِس قبطی شخصس، سُہ گوٚو مٔرتھٕے، چوٗنٛکہِ أمِس گوٚو قتل تتہِ۔ اور امہِ قتلہٕ کہِ خوف سببہٕ، چوٗنٛکہِ أمِس اوس پتہٕ فرعون تہٕ بیٚیہِ أمۍ سُنٛد جتھٕ ژھانڈان، یہِ گوٚو کوٚت یہِ موسیٰ علیہ السلام، أمِس کوٚر قتل۔ تہٕ توٚتُن اوس نہٕ موسیٰ علیہ السلام پیغمبر کینٛہہ، توٚتُن ٲس نہٕ أمِس آمٕژ وحی کینٛہہ، تہٕ نبوت ٲس نہٕ أمِس آمٕژ کینٛہہ۔ یہِ قتل گژھنُے بنیو وجہ کہِ یہِ ژوٚل اتہِ، ژلان ژلان ووت یہِ مدین۔ تہٕ مدین ییٚمہِ ساتہٕ یہِ ووت ژلان ژلان، چوٗنٛکہِ پتہٕ ییٚمہِ ساتہٕ تتہِ تٔمِس شخصس نِش، یِتھ پٲٹھۍ زن قرآنن بیان کوٚر، تہٕ مگر تس متعلق چھِ اکثر ونان، یہِ ہسا اوس شعیب علیہ السلام، سُہ شخص یس نِش موسیٰ علیہ السلام مدینس منٛز ٹھہریو، مگر تتھ چھنہٕ کانٛہہ واضح دلیل کینٛہہ کہِ سُہ شخص یس نِش یہِ ٹھہریو، سُہ کیٛاہ اوس شعیب علیہ السلام۔ بہرحال، أسۍ چھِ وٕچھان یہِ کتھ کہِ پتہٕ روٗد یہِ تتہِ، یہِ روٗد یعنی 10 ؤری کٔرۍ أمۍ مُکمل تتہِ، اور تمہِ پتہٕ تٔمۍ شخصن یس نِش ٹھہریو، تہٕ تمہِ پتہٕ تٔمۍ دِژنس پنٕنۍ کوٗر نِکہن۔ پتہٕ چھِ یہِ پکان پنُن عیال ہٮ۪تھ واپس، بیٚیہِ چھُ یہِ واپس نیران امہِ اتہِ جایہِ پٮ۪ٹھٕ۔ تہٕ مگر واپسی پٮ۪ٹھ یُتھُے یہِ پھیران چھِ، واپسی پٮ۪ٹھٕے چھِ اتی یُس یہِ وادی چھِ طویٰ، واپسی پٮ۪ٹھ یُتھُے یِوان چھِ اتھ طویٰ نِش، تمہِ ساتہٕ چھِ کینٛہہ چیٖز گژھان تتٮ۪ن۔ تٔتنٕے چھِ أمِس وحی یِوان گۄڈٕنِچ، تٔتنٕے چھِ یہِ نبی بنان، تٔتنٕے چھِ اللہ تعالیٰ أمِس آیات دِوان۔ تہٕ یِمن آیاتن منٛز وٕچھان أسۍ یہِ کتھ، تی ونان اللہ تعالیٰ، "إِذْ رَأَىٰ نَارًا فَقَالَ لِأَهْلِهِ امْكُثُوا إِنِّي آنَسْتُ نَارًا"۔ ییٚمہِ ساتہٕ أمۍ وٕچھ اَتہِ وادی طویٰ ہس اندر کیٛاہ چیٖز، أمۍ وٕچھ اَتہِ نار۔ تہٕ یِتھ پٲٹھۍ مطلب سفر کران چھِ، اور سفر کران کران چھِ کُنہِ ساتہٕ اِنسان بٔڑِس ریگِستانس منٛز کُنہِ جایہِ ییٚتٮ۪ن نہٕ بستی کانٛہہ آسان چھِ، پتہٕ وٕچھان نار۔ اَمہِ سۭتۍ چھِ اِنسانس ویسے تہِ خیال گژھان کہِ اَتٮ۪ن آسہِ ضروٗر کانٛہہ اِنسان، ییٚمۍ یہِ زولمُت آسہِ، بستی آسہِ کینٛہہ۔ بہرحال، ییٚتٮ۪ن اللہ تعالیٰ وَنان، "إِذْ رَأَىٰ نَارًا"، ییٚمہِ ساتہٕ أمۍ موسیٰ علیہ السلامن نار وٕچھ، "فَقَالَ لِأَهْلِهِ امْكُثُوا"، پس أمۍ ووٚن پننِس عیالس، تِکیازِ عیال اوسُس سۭتۍ اورٕ، یورٕ یِوُن اوس نہٕ یہِ خانٛدرٕ وول کینٛہہ کہِ یہِ گژھِ ہے، مگر اورٕ یِوُن آو یہِ عیال ہٮ۪تھ۔ تہٕ أمۍ ووٚن پننِس عیالس، دوٚپنکھ، "تُہۍ ٹھٔہرِو، إِنِّي آنَسْتُ نَارًا، بے شک مےٚ وٕچھمو نار، لَعَلِّي آتِيكُم مِنْهَا بِقَبَسٍ، شاید کہِ بہٕ یِمو تۄہہِ نِش اَمہِ پٮ۪ٹھ تیوٚنٛگلا ہٮ۪تھ، أَوْ أَجِدُ عَلَى النَّارِ هُدًى، یا پاو بہٕ اتھ نارس پٮ۪ٹھ اتہِ کیٛاہ رہنُمٲیی۔" تہِ گوٚو مُراد کہِ بہٕ ہسا یِمو تیوٚنٛگُل ہٮ۪تھ، یعنی تُہۍ کٔرِو وٕشنیر شُشنیر، تہٕ نتہٕ گژھِ یہِ کتھ تہِ توتہِ پاو وتھ پاو بہٕ، مےٚ کوٚت چھُ گژھُن، بہٕ کتٮ۪ن چھُس۔ مگر فَلَمَّا أَتَاهَا نُودِيَ يَا مُوسَىٰ، پس ییٚمہِ ساتہٕ یہِ نارس نِش آو تہٕ أمِس ناد آو دِنہٕ، اے موسیٰ علیہ السلام، إِنِّي أَنَا رَبُّكَ۔ اللہ تعالیٰ ہن کٔر أمِس اتنی وحی، دوٚپنس، بے شک بہٕ چھُسے چون رب، فَاخْلَعْ نَعْلَيْكَ، پس ژٕ کڑ پنٕنۍ کھۄربان زٕ، إِنَّكَ بِالْوَادِ الْمُقَدَّسِ طُوًى، بے شک چھُکھ ژٕ پاک وادی طویٰ ہس منٛز۔ گوٚو اتٮ۪ن ووٚن أمِس اللہ تعالیٰ ہن، ژٕ کتٮ۪ن چھُکھ؟ گوٚو یہِ نار بنیو اکھ سبب، مگر اللہ تعالیٰ سُہ چھُ یعنی سٮ۪ٹھاہ قادر کہِ عرشس پٮ۪ٹھ روزنہٕ باوجوٗد کوٚر تٔمۍ کلام، اور موسیٰ علیہ السلامن تٔمۍ بوٗز یہِ، یُس زن مُقدس وادی طویٰ چھِ اتہِ، یعنی ووٚننس اللہ تعالیٰ ہن، بہٕ چھُسے چون رۄب، تہٕ پس کڑ ژٕ پنٕنۍ کھۄربان زٕ نٮ۪بر، بے شک چھُکھ ژٕ مُقدس وادی طواہس اندر۔ سۭتی ووٚننس اللہ تعالیٰ ہن، وَأَنَا اخْتَرْتُکَ، بیٚیہِ مےٚ چُنمکھ ژٕ۔ فَاسْتَمِعْ، پس غورٕ سان بوز، لِمَا یُوحَىٰ، تتھ کُن یہِ کینٛہہ وحی یی کرنہٕ۔ اتی ووٚن أمِس اللہ تعالیٰ ہن یہِ کتھ۔ سۭتی ووٚننس، إِنَّنِي أَنَا اللَّهُ لَا إِلَٰهَ إِلَّا أَنَا۔ دوٚپنس، بے شک بہٕ چھُسے اللہ، چھی نہٕ کانٛہہ معبوٗدِ برحق سوائے بہٕ۔ فَاعْبُدْنِي، پس میٖنی کر عبادت، وَأَقِمِ الصَّلَاةَ لِذِكْرِي، بیٚیہِ کر قٲیِم نماز میانہِ یادٕ موٗجوٗب۔ گوٚو، اتٮ۪ن وٕچھان چھِ، اللہ تعالیٰ ہن کوٚر موسیٰ علیہ السلامس وحیس اندر گۄڈٕنیتھ توحیٖدٕچ ذِکر، یعنی بہٕ چھُسے اللہ، چھی نہٕ کانٛہہ معبوٗدِ برحق سوائے بہٕ، پس میٖنی کٔرزِ عبادت، بیٚیہِ ووٚننس، نماز کر قٲیِم میانہِ یادٕ موٗجوٗب۔ یہِ چھِ تہِ ویسے نمازِ سۭتۍ یاد روزان مُسلمانس، پنُن رۄب روزان یاد۔ بہرحال، أمِس تہِ ووٚنُن یی، سۭتی ووٚننس، إِنَّ السَّاعَةَ آتِيَةٌ، بے شک قیامت چھے یِنہٕ واجِنۍ، أَكَادُ أُخْفِيهَا، بہٕ چھُسے اتھ تھاوان خُفیہ، یعنی یُس یہِ قیامتُک علم چھُ، یہِ چھُ چھُپٲیِتھ تھوٚمُت مےٚ، پوشیٖدٕ کر گژھِ۔ لِتُجْزَىٰ، کیازِ یہِ قیامت کیازِ گژھِ؟ لِتُجْزَىٰ كُلُّ نَفْسٍ بِمَا تَسْعَىٰ، تاکہِ جزا یی دِنہٕ، بدلہٕ یی دِنہٕ پرٛٮ۪تھ کٲنٛسہِ نفسس تَمیُک، ییٚمِچ تٔمۍ کوٗشِش کٔرمٕژ آسہِ۔ مگر سۭتی ووٚننس اللہ تعالیٰ ہن اتٮ۪ن وحیس اندرٕے تہِ، فَلَا يَصُدَّنَّكَ عَنْهَا مَن لَا يُؤْمِنُ بِهَا، پس ہرگز گژھی نہٕ ژےٚ رُکاوُن امہِ نِش، یعنی قیامتٕکۍ یقیٖن نِش گژھی نہٕ ژےٚ رُکاوُن کانٛہہ تیُتھ کانٛہہ شخص کینٛہہ یُس نہٕ ایٖمان آسہِ اتھ پٮ۪ٹھ تھاوان کینٛہہ۔ یعنی بے ایٖمان شخص گژھی نہٕ ژےٚ رُکاوُن امہِ نِش کینٛہہ، امہِ کہِ یقیٖن نِش۔ وَاتَّبَعَ هَوَاهُ، بیٚیہِ سُہ شخص یُس پوٚکمُت چھُ پننٮ۪ن خواہشاتن پتہٕ پتہٕ، سُہ گژھی نہٕ ژےٚ رُکاوُن امہِ نِش، یعنی امہِ قیامتٕکۍ یقیٖن نِش۔ اللہ تعالیٰ ہن ووٚنُس اَتی، فَتَرْدَىٰ، بس تیٚلہِ گژھکھ ہلاک۔ یعنی اگر زن ژٕ ٲخرتس پٮ۪ٹھ ایٖمان تھاوکھ نہٕ کینٛہہ، تیٚلہِ گژھکھ ہلاک۔ سۭتی ووٚننس اللہ تعالیٰ ہن اَتٮ۪ن، وَمَا تِلْكَ بِيَمِينِكَ يَا مُوسَىٰ، بیٚیہِ کیٛاہ چھُے ژےٚ چٲنِس دٔچھنِس اَتھس منٛز، اے موسیٰ علیہ السلام؟ یہِ ووٚن أمِس اللہ تعالیٰ ہن۔ قَالَ، أمۍ ووٚننس موسیٰ علیہ السلام، هِيَ عَصَايَ، یہِ چھُ میون ڈنڈٕ، آس چھُ یہِ۔ أَتَوَكَّأُ عَلَيْهَا، بہٕ چھُس اَتھ پٮ۪ٹھ کیٛاہ ڈکھ لگاوان؟ وَأَهُشُّ بِهَا عَلَىٰ غَنَمِي، بیٚیہِ یُس میون یہِ کھیوٚل چھِ، تیٖر کھیوٚل ریوڑ چھِ، اَمہِ ذٔریعہٕ چھُس بہٕ پن شن والان اَمہِ ڈنڈٕ سۭتۍ۔ وَلِيَ فِيهَا مَآرِبُ أُخْرَىٰ، بیٚیہِ اتھ ڈنڈس منٛز، آسس منٛز چھِ میانہِ خٲطرٕ باقی تِم حاجات تہِ، باقی یِم زن ضروٗرتہٕ، یعنی چھِ مےٚ لگان واریاہن چیٖزن بکار۔ مگر اتنٕے وٕچھُن چھُ کہِ اللہ تعالیٰ ہن کٔرۍ أمِس یِم وحی کینٛہہ چیٖز، مگر سۭتی کیٛاہ ووٚننس؟ سۭتی چھِ تِم زٕ آیات، یِم زٕ آیتہٕ ہٮ۪تھ گژھُن چھُ أمِس فرعونس نِش، بیٚیہِ تٔمۍ سٕنٛدِس لشکرس نِش، بیٚیہِ تٔمۍ سٕنٛدِس قومس نِش، تہٕ تِم آیات چھِ أمِس أتنی یِوان دِنہٕ۔ قَالَ، اللہ تعالیٰ ہن ووٚننس، أَلْقِهَا يَا مُوسَىٰ، دوٚپنس، چلاو ژٕ یہِ ڈنڈٕ، یعنی یہِ آس چلاو ژٕ، اے موسیٰ علیہ السلام۔ تہٕ اتٮ۪ن وٕچھان چھِ کہِ گۄڈٕ پرُژھ اللہ تعالیٰ ہن وارٕ أمِس، یہِ کیٛاہ چھِ دٔچھنِس اَتھس کٮ۪تھ؟ موسیٰ علیہ السلامن وٕچھ وارٕ، یہِ چھُ میون ڈنڈٕ۔ کیٛازِ ییٚلہِ یعنی پوٗرٕ یہِ أمِس یہِ اَتھ ڈنڈس کُن توجہ گوٚو، أمِس پتہٕے یہِ چھُ ڈنڈٕ۔ تہٕ مگر اللہ تعالیٰ ہس اوس غرض بدل۔ تہٕ اللہ تعالیٰ ہن ووٚننس، چلاو ژٕ یہِ، یعنی یہِ ڈنڈٕ آس دِ دٔرِتھ۔ فَأَلْقَاهَا، پس ییٚمہِ ساتہٕ أمۍ چلوو یہِ ڈنڈٕ، فَإِذَا هِيَ حَيَّةٌ تَسْعَىٰ، پس اچانک کیٛاہ بنیو یہِ؟ یہِ بنیو سٔرٕف یُس زن دوران اوس، یعنی یُس زن یہِ آس۔ قَالَ، اللہ تعالیٰ ہن ووٚننس، خُذْهَا، رٹُن ژٕ یہِ۔ یعنی یُس یہِ چھِ ژےٚ، یہِ ڈنڈس بنیو یہِ سٔرٕف، تہٕ أژدہ بنیوس، تہٕ ژٕ رٹُن یہِ۔ وَلَا تَخَفْ، بیٚیہِ مہٕ کھوژ ژٕ کینٛہہ۔ سَنُعِيدُهَا، عنقریب لوٹاوون أسۍ یہِ، سِيرَتَهَا الْأُولَىٰ، گۄڈٕنِکِس سیٖرتس پٮ۪ٹھ۔ یعنی مُراد چھِ کہِ یہِ ڈنڈٕ یُس چھُ، یُس یہِ سٔرٕف بنیو، یُتھُے ژٕ تھپھ کرکھ، یہِ بنہِ بیٚیہِ ڈنڈے۔ پتہٕ ووٚننس، گٔے یہِ اکھ آیت أمِس۔ أمِس آیہِ اتنی، بالکل حقیٖقتس منٛز آیہِ أمِس پوٗرٕ ٹریننگ دِنہٕ اتنی کہِ کیٛاہ چھُے ژےٚ کرُن، یہِ آیت کِتھ پٲٹھۍ لگہِ ضروٗرت، کیٛاہ گژھِ۔ تہٕ سۭتی ووٚننس اللہ تعالیٰ ہن، کھوژ مہٕ کینٛہہ۔ دوٚیِم آیت دِژنس اللہ تعالیٰ ہن، ووٚننس اتٮ۪ن، وَاضْمُمْ يَدَكَ إِلَىٰ جَنَاحِكَ، بیٚیہِ رلاو ژٕ پنُن اتھٕ پننِس کتھ کُن؟ مژھِ کُن۔ جناح مُراد چھُ سُہ نٔر چھی، اتھ سۭتۍ لگاو ژٕ یہِ، یعنی پننِس بغلس منٛز بر ژٕ یہِ۔ اتھ کیٛاہ گژھِ؟ اتھ یا اتھس چٲنِس، تَخْرُجْ بَيْضَاءَ مِنْ غَيْرِ سُوءٍ، یہِ ہسا نیرِ سفید۔ یعنی یُتھُے ژٕ برکھ یہِ پننِس بغلس منٛز، یہِ نیرِ سفید، مِنْ غَيْرِ سُوءٍ، بغٲر کُنہِ بُرٲیی۔ یعنی اتھ آسہِ نہٕ کانٛہہ بُرٲیی اتھس لٔجمٕژ کینٛہہ۔ آیَةً أُخْرَىٰ، یہِ گٔیے بیٛاکھ آیت۔ گوٚو یِم زٕ آیتہٕ یِم زن یعنی اللہ تعالیٰ ہن موسیٰ علیہ السلامس اتٮ۪ن دِژ۔ اللہ تعالیٰ ووٚننس کیٛازِ؟ لِنُرِيَكَ مِنْ آيَاتِنَا الْكُبْرَىٰ، تاکہِ ہاوو ژےٚ أسۍ پنٕنۍ بجہِ آیات، یعنی بٔڑۍ بٔڑۍ آیات ہاوو ژےٚ پنٕنۍ۔ اتنی ووٚننس اللہ تعالیٰ ہن مگر سۭتی، دوٚپنس، اذْهَبْ إِلَىٰ فِرْعَوْنَ، گژھ ژٕ فرعونس کُن، إِنَّهُ طَغَىٰ، بے شک سُہ چھُے سرکش بنیومُت۔ گوٚو اتٮ۪ن بنوو اللہ تعالیٰ ہن یہِ پیغمبر، اتنی دِتنس آیات زٕ، اور اتنی ووٚننس یہِ پروگرام کرُن کیٛاہ چھی، ژٕ گژھ فرعونس کُن، بے شک چھُے ژٕ سرکش بنیومُت۔ مگر موسیٰ علیہ السلامن مۄنگ اتہِ کینٛہہ۔ قال، موسیٰ علیہ السلام ووٚن، رب اشرح لی صدری، اے میانہِ رۄبہٕ، میانہِ خٲطرٕ کھول تہٕ میون سیٖنہٕ۔ ویسر لی امری، بیٚیہِ کر تہٕ آسان میانہِ خٲطرٕ میون کیٛاہ معاملہٕ، یعنی میٲنۍ کٲم گٔژھ آسان گژھٕنۍ، بیٚیہِ کھول تہٕ میانہِ خٲطرٕ میون سیٖنہٕ۔ واحلل عقدۃ من لسانی، بیٚیہِ کھول ژٕ گنٛڈ میانہِ زُبانہِ، میانہِ زیٚیہِ۔ مُراد چھِ یہِ چیٖز کہِ یعنی مےٚ گوٚژھ نہٕ لچک کانٛہہ اتھ زُبانہِ روزٕنۍ کینٛہہ، مےٚ گٔژھ کتھ پکٕنۍ صاف۔ کیازِ أمِس چھِ أمِس فرعونس، یُس یوٗت بوٚڑ گنڈٕ ظٲلِم چھُ، أمِس سۭتۍ چھُ کلام کرُن، أمِس چھِ حقٕچ دعوت دِنۍ۔ یہِ چھُ ونان، مےٚ کھول ژٕ گنڈ، یعنی میانہِ زُبانہِ۔ یفقہوا قولی گژھِ کیٛاہ؟ یِم گٔژھۍ سمجھِنۍ میٲنۍ کتھ۔ گوٚو، أمِس تہِ چھُ موسیٰ علیہ السلام سمجھ یِوان، اگر اللہ تعالیٰ ہٕے سمجھایکھ تہٕ بنہِ کینٛہہ، میانہِ کتھِ گژھِ کینٛہہ اثر۔ یہِ چھُ یی ونان، دپان چھُ، یِم گٔژھۍ سمجھِنۍ میٲنۍ کتھ۔ واجعل لی وزیرا من اہلی، مگر سۭتی چھُ یہِ یژھان، یہِ چھُ ونان اللہ تعالیٰ ہس، دپان چھُس، بیٚیہِ بناو تہٕ میانہِ خٲطرٕ وزیٖر اکھ میانہِ عیالہٕ منٛز۔ تہِ گوٚو مُراد کہِ یُس زن میون خاندان چھُ، امہِ منٛز بناوتن میون وزیٖر۔ وزیٖر مطلب گوٚو یُس مےٚ اتھ کامہِ منٛز سۭتۍ لگہِ ڈکھس۔ ہارون اخی، سۭتی ووٚن أمۍ یورے یہِ کُس ہیوٗ گژھٮ۪م آسُن سۭتۍ، تہٕ دوٚپنس ہارون، ہارون علیہ السلام، اخی یُس میون بوے چھُ۔ دوٚپنس اشدد بہ ازری، دوٚپنس ژٕ کر تہٕ مضبوٗط أمۍ سٕنٛدِ ذٔریعہٕ میون کیٛاہ؟ کمر۔ یعنی مےٚ درناو تہٕ کمر پننِس بٲے سٕنٛدِ سۭتۍ۔ مُراد چھِ بہٕ گژھٕ ہا نہٕ کُن زوٚن فرعونس نِش کینٛہہ، بلکہِ مےٚ گوٚژھ پنُن بوے ہارون علیہ السلام سۭتۍ آسُن۔ واشرکہ فی امری، بیٚیہِ کرتن شریٖک یہِ ہارون علیہ السلام میٲنِس اتھ معاملس منٛز، یعنی میانہِ کامہِ منٛز یُس مےٚ گژھُن چھُ تہٕ فرعونس نِش، مےٚ کرتن یہِ تہِ شریٖک، یعنی یہِ گوٚژھ مے سۭتۍ آسُن۔ کیازِ؟ کئی نسبحک کثیرا، تاکہِ أسۍ کرہو چٲنۍ پٲکی بیان واریاہ۔ ونذکرک کثیرا، بیٚیہِ کرہو چٲنۍ ذِکر أسۍ واریاہ۔ انک کنت بنا بصیرا، بے شک چھُکھ ژٕ اسہِ وٕچھان سٮ۪ٹھاہ۔ ییٚمہِ ساتہٕ یہِ موسیٰ علیہ السلامن یہِ دُعا کوٚر، سۭتی مۄنگ اللہ تعالیٰ ہس کہِ دوٚپُن، ہے، مےٚ گژھِ آسُن یہِ ہارون علیہ السلام سۭتۍ اور۔ اللہ تعالیٰ ہن ووٚننس، قال قد اوتیت سؤلک یا موسیٰ، دوٚپنس، بتحقیق آے ژےٚ دِنہٕ چون منٛگُن، اے موسیٰ علیہ السلام۔ یعنی ژےٚ کیٛاہ؟ یعنی ژےٚ یُس یہِ مۄنگُتھ، ژےٚ یُس یہِ ووٚنُتھ، ژےٚ آے دِنہٕ، یعنی ہارون علیہ السلام یی ژےٚ سۭتۍ دِنہٕ۔ امہِ پتہٕ چھِ أتنی وٕچھان أسۍ بیٚیہِ، یُس یہِ 20ہِم سوٗرٕ چھُ، سورۃ طٰہٰ، اتھ اندر چھِ 40 نمبر آیتہِ پٮ۪ٹھ بیٚیہِ امِچ ذِکر گژھان، تران فِکرِ اسہِ، یعنی کیٛاہ دٔلیٖل چھِ۔ امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ، اللہ تعالیٰ چھُ اتٮ۪ن ونان، اللہ تعالیٰ ونان گۄڈٕنیتھ أمِس، وقتلت نفسا، بیٚیہِ ژےٚ مورتھن اکھ جان، ونان موسیٰ علیہ السلامس، تِکیازِ أمِس گوٚو قتل ہُتہِ۔ پیغمبر آسنہٕ برونٛٹھے گۄڈٕنیتھ گوس قتل اتہِ فرعونس نِش، أمۍ سٕنٛدِس قومس منٛز، مصرس منٛز۔ پتہٕ ژلان ژلان گوٚو یہِ تَمہِ قتلٕکۍ خوفہٕ سۭتۍ ووت یہِ کوٚت؟ مدین۔ پتہٕ گوٚو تتہِ مدینس منٛز نکاح اور تتہِ آو پتہٕ واپس تہٕ واپسٕے پٮ۪ٹھ آے أمِس یہِ نبوت۔ تہٕ اللہ تعالیٰ چھُ تی ونان، دپان چھُ، ژےٚ مورتھن اکھ جان، فنجیناک من الغم، پس اسہِ دِژٕے نجات ژےٚ غم نِش۔ وفتناک فتونا، بیٚیہِ تہٕ مےٚ ازمومکھ ژٕ، سٮ۪ٹھاہ ازمومکھ۔ اور پتہٕ ووٚننس، فلبثت سنین فی اہل مدین۔ دوٚپنس اللہ تعالیٰ ہن، پس ژٕ ٹھٔہریوکھ کینٛژن ؤرین مدین کٮ۪ن لوٗکن منٛز، یعنی مدین ووتُکھ ژٕ۔ ثم جئت علی قدر یا موسیٰ، تمہِ پتہٕ آکھ ژٕ أکِس مقدرس پٮ۪ٹھ، یعنی مراد چھِ مقدر مطٲبق آکھ ژٕ، أکِس مقدارس پٮ۪ٹھ آکھ ژٕ، اے موسیٰ علیہ السلام، یعنی مقدر مطٲبق۔ واصطنعتک لنفسی، اللہ تعالیٰ ہن دوٚپنس، مےٚ بنوومَتھ ژٕ پننہِ خٲطرٕ۔ مراد کیٛاہ چھِ؟ یعنی مےٚ چُنمَکھ ژٕ پننہِ خٲطرٕ۔ مراد چھِ مےٚ بنوومَکھ ژٕ پیغمبر۔ اور پتہٕ ووٚننس اللہ تعالیٰ ہن، اذهب انت واخوک بآیاتی، گژھ ژٕ بیٚیہِ چون بوے گژھِ، یعنی ہارون علیہ السلام گٔژھی، بآیاتی، گٔژھِو تُہۍ میٲنۍ آیات ہٮ۪تھ، ولا تنیا فی ذکری، بیٚیہِ کٔرۍزیو نہٕ کانٛہہ کمزوری میٲنِس یادس منٛز۔ یعنی مےٚ تھٲیزیو یاد۔ اللہ تعالیٰ چھُ وَنان، کمزوری کٔرۍزیو نہٕ میٲنِس یادس منٛز کینٛہہ، تِکیازِ یُس اللہ تعالیٰ مٔشِتھ گوٚو، سُہ مۄکلیو، تس کیٛاہ بنہِ پتہٕ؟ گوٚو اتٮ۪ن چھِ وٕچھان یہِ کتھ اللہ تعالیٰ یِمن ونان، پتہٕ چھُکھ ونان، اذهبا، تُہۍ زٕ گٔژھِو، الی فرعون، تُہۍ گٔژھِو فرعونس کُن، انہ طغی، بے شک ہسا چھُ سُہ سرکش بنیومُت۔ مگر سۭتی ووٚن اللہ تعالیٰ ہن یِمن، تُہۍ کِتھ پٲٹھۍ کٔرِو اختیار یہِ دعوت، کیٛاہ دِیِو تُہۍ أمِس؟ فقولا لہ، پس تُہۍ زٕ ؤنِو أمِس فرعونس، قولا لینا، نرم کتھ ؤنۍزیوس۔ نرم کتھ چھِنہٕ مُراد کہِ کتھٕے ترِ نہٕ أمِس فِکرِ، کتھ ونوس تِتھ پٲٹھۍ ؤلۍ ؤلۍ، نہ۔ مُراد چھِ کہِ نرم اندازس منٛز ؤنۍزیوس کتھ۔ تُہۍ وٕچھِو، کِتھ کٔنۍ چھُ یوٗت جٲبِر یہِ فرعون، یوٗتاہ ظٲلِم یہِ، مگر اللہ تعالیٰ کوٗتاہ چھُ یعنی وٕچھان کریم تہٕ رحیٖم۔ تَمہِ پتہٕ چھِ یِمن دۄن وَنان، دَپان چھُکھ، أمِس ؤنۍزیو نرم کَتھ۔ مُراد چھِ کہِ أمِس ؤنۍزیو تُہۍ نرم لہجس منٛز، نرم طریٖقس پٮ۪ٹھ سمجھٲوزیوس کَتھ۔ کیٛازِ؟ لعلہ یتذکر، شاید کہِ یہِ رَٹہِ نصیحت، او یخشیٰ، یا گژھٮ۪س خوف پٲدٕ۔ قالا، یِمو دۄیو ووٚن مگر، کٕمو؟ دۄنوِیو، موسیٰ علیہ السلام تہٕ ہارون علیہ السلامن، یِمو ووٚن، ربنا، اے سانہِ رۄبہٕ، اننا نخاف ان یفرط علینا، بے شک اَسہِ چھُ کھۄژان اَتھ، یہِ گوٚژھ نہٕ زیادتی کَرُن اَسہِ پٮ۪ٹھ۔ وٕچھِو تُہۍ، اَتہِ چھِ یہِ فطرت، یہِ چھِ فطرت یہِ خوف۔ یعنی یہِ چھُنہ اِنسانَس فطرت۔ یِم چھِ دَپان دۄنوَے، پیغمبر آسنہٕ باوجوٗد چھِ یِم دۄنوَے وَنان، اَسہِ چھُ خوف، أسۍ چھِ کھۄژان اَتھ، یہِ گوٚژھ نہٕ زیادتی کَرُن اَسہِ پٮ۪ٹھ، تِکیٛازِ یہِ اوس بوٚڑ بارٕ جٲبِر تہٕ ظٲلِم۔ او ان یطغیٰ، یا گوٚژھ نہٕ یہِ سرکشی کَرُن، یعنی یہِ گوٚژھ نہٕ زیادٕ سرکش گژھُن۔ اللہ تعالیٰ ہن ووٚننکھ، قال، دوٚپنکھ، لا تخافا، تُہۍ زٕ مہٕ کھوٗژِو کینٛہہ۔ اننی معکما، بے شک بہٕ چھُس تۄہہِ دۄن سۭتۍ، اسمع و اریٰ، بہٕ چھُس بوزان، بہٕ چھُس وٕچھان۔ یعنی غرض چھِ کہِ مےٚ چھِ پَے تُہۍ کیٛاہ کٔرِو تَتٮ۪ن، مےٚ چھِ پَے یہِ، بہٕ چھُس بوزان تُہۍ کیٛاہ ؤنِو، بہٕ چھُس وٕچھان۔ یہِ چھُ یِمن اللہ تعالیٰ تہِ وَنان، بہٕ چھُسو تۄہہِ سۭتۍ۔ مُراد کیٛاہ چھُ؟ مُراد چھُ یعنی مےٚ چھِ پَتہ، بہٕ چھُس بوزان تُہُنٛد، تُہۍ کیٛاہ چھُو، بہٕ چھُس وٕچھان۔ فأتیاہ، پس تُہۍ گٔژھِو دۄنوَے أمِس نِش۔ فقولا، پس تُہۍ ؤنِو أمِس، کیٛاہ ؤنِوس؟ انا رسولا ربک، أسۍ ہا چھِ بے شک چٲنِس رۄب سٕنٛدۍ زٕ پیغمبر۔ فارسل معنا بنی اسرائیل، پس سوز ژٕ اَسہِ سۭتۍ بنو اسرائیل۔ کیٛازِ بنو اسرائیل اوس بنومُت غلام أمۍ۔ یہِ بنو اسرائیل کپٲرۍ اوس ووتمُت اور، تہِ چھُ اَسہِ پتھ کُن تہِ وٕچھمُت کہِ یُس زن یعقوب علیہ السلام چھِ، تٔمۍ سٕنٛدِس وقتس منٛز کِتھ پٲٹھۍ ووت یوسف علیہ السلام کوٚت؟ مصر۔ تِم یوسف علیہ السلام سٕنٛدِ ذٔریعہٕ، پتہٕ ییٚلہِ یوسف علیہ السلامن پنُن مول، پنُن موج، پنٕنۍ بٲے سٲری بُلٲے اور مصر، یِتھ پٲٹھۍ بسیو تتہِ بنی اسرائیل۔ مگر نتہٕ ٲسۍ حقیٖقتس منٛز یِم شامٕکۍ روزن وٲلۍ۔ مگر یہِ بنو اسرائیل قوم اوس تتہِ بنومُت کیٛاہ؟ فرعونن غلام۔ اور یہِ غلٲمی منٛز الگ کڑنہٕ خٲطرٕ، نٮ۪بر کڑنہٕ خٲطرٕ سوٗز اللہ تعالیٰ ہن یِم دۄنوَے کہِ أمِس ؤنِو سا، أمِس گنڈس، أمِس فرعونس، أمِس ؤنِو تُہۍ یہِ کتھ کہِ ژٕ سوز سا اَسہِ سۭتۍ بنو اسرائیل، یعنی یِم دِکھ واپس۔ ولا تعذبہم، بیٚیہِ ؤنۍزیو أمِس، ژٕ مہٕ دِ عذاب یِمن کینٛہہ، یعنی ژٕ مہٕ کر عذاب بنو اسرائیلس کینٛہہ۔ بیٚیہِ ؤنۍزیوس، قد جئناک بآیۃ من ربک، بتحقیق ٲے أسۍ ژےٚ نِش چٲنِس رۄب سٕنٛدِ طرفہٕ آیت ہٮ۪تھ، نِشٲنی ہٮ۪تھ۔ والسلام علی من اتبع الہدیٰ، بیٚیہِ سلامتی چھِ تس پٮ۪ٹھ یُس اتباع کرِ ہدایتٕچ۔ انا قد اوحی الینا، بے شک بتحقیق ٲے وحی اَسہِ کُن کرنہٕ۔ ان العذاب علی من کذب وتولیٰ، بے شک عذاب چھُ تس پٮ۪ٹھ، یعنی عذاب آسہِ تس یُس جُٹلایہِ بیٚیہِ گژھِ بُتھِ پھیُر۔ گوٚو اتٮ۪ن وٕچھان چھِ أسۍ واضح طور یہِ کہِ یعنی یِم چھِ ونان أمِس اللہ تعالیٰ سُنٛد یہِ، یِتھ پٲٹھۍ اللہ تعالیٰ ہن ووٚننکھ، یِم چھِ برابر ونان أمِس فرعونس کہِ عذاب ہا یی تس یُس جُٹلایہِ تہٕ یُس بُتھ پھیرِ۔ قال، امہِ پتہٕ پھیوٗر یہِ فرعون، أمِس یُتھُے دعوت دِژٕکھ، أمۍ ووٚن، أمۍ کیٛاہ ووٚن؟ فمن ربکما یا موسیٰ۔ وۄنۍ چھِ امہِ پتہٕ ونان، دپان چھِ، اے موسیٰ علیہ السلام، پس کُس چھُ تۄہہِ دۄن ہُنٛد رۄب؟ قال، وۄنۍ چھِ أمِس موسیٰ علیہ السلام تعریٖف کران پننِس رۄب سٕنٛز۔ قال، دپان چھُس، ربنا الذی اعطیٰ کل شیء خلقہ ثم ہدیٰ۔ دوٚپنَس، سون رۄب چھُ سُہ، ییٚمۍ ہر چیٖزس تخلیٖق دِژ، یعنی ییٚمۍ ہر چیٖزس شکل صوٗرت دِژ، ثم ہدیٰ، تَمہِ پتہٕ کٔرنس رہنُمٲیی تہِ، یعنی ہر چیٖزس کٔر تٔمۍ رہنُمٲیی تہِ۔ امہِ پتہٕ یہِ، چوٗنٛکہِ فرعون، یہِ اوس بڑیو شیطانو اندر، یہِ اوس اصلی، أمِس ٲس پتہ بہٕ کیٛاہ کرٕ، مگر یہِ اوس قومس یژھان اُکساوُن۔ کیٛازِ یہِ چھُنہ قُدرتی، ییٚلہِ قوم سورُے اُکساونہٕ یی کٲنٛسہِ نیک اِنسانس خلاف، یہِ چھُ پتہٕے، أمِس چھُ باسان تیٚلہِ گژھِ مےٚ معاملہٕ سہل۔ مگر أمۍ تُج بدل کتھ۔ ہُپٲرۍ چھُ گۄڈٕ ووٚنُن کہِ رۄب کُس چھُ تُہُنٛد؟ تہٕ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ ہن، امہِ پتہٕ وٕچھان چھِ اللہ تعالیٰ سٕنٛدِ مُطٲبِق، یعنی موسیٰ علیہ السلامن ووٚن أمِس کیٛاہ دٔلیٖل چھُ، کُس چھُ، اور امہِ پتہٕ وٕچھان چھِ یہِ کتھ۔ تہٕ قال، أمۍ ووٚن فرعونن، فما بال القرون الاولیٰ، پس کیٛاہ چھِ پٔتمٮ۪ن جمٲژن ہُنٛد حال تیٚلہِ؟ یعنی تہِ گوٚو مُراد کہِ اگر ہا أسۍ گُمراہ چھِ، اے موسیٰ علیہ السلام، اگر أسۍ چانہِ مُطٲبِق گُمراہ چھِ، کُس؟ فرعون۔ فرعون ونان چھُس، دپان چھُس، اگر أسۍ گُمراہ چھِ، تیٚلہِ یِم پٔتِم چھِ، یعنی سٲنۍ آبا و اجداد، یِم جمٲژ پٔتۍ کِنۍ، تِمن کیٛاہ چھِ تیٚلہِ دٔلیٖل؟ یعنی مُراد چھُ، تیٚلہِ چھُکھ ژٕ ونان، تِم تہِ گٔے جہنمسٕے تیٚلہِ۔ قال، مگر موسیٰ علیہ السلام اوس دانا۔ کیٛازِ؟ أمِس اوس آمُت وَننہٕ، أمِس اوس نا وحی۔ بیٚیہِ چھُ پیغمبر آسان ہمیشہِ دانا۔ یہِ چھُنہٕ آسان یعنی کانٛہہ ڈٕڈٕ اِنسان، پیغمبر چھُ آسان بَڑٕ بہتریٖن اِنسان، یہِ چھُ بَڑٕ ذہیٖن اِنسان آسان۔ وٕچھ کیٛاہ دیُت موسیٰ علیہ السلامن جواب۔ کیٛازِ اَتہِ ما چھُ لڑٲے کرُن مقصد، اَتٮ۪ن چھُ مقصد أمِس گٔژھ کَتھ تَرٕنۍ فِکرِ۔ قال، دوٚپنَس موسیٰ علیہ السلامن، تِکیٛازِ ہُمۍ تُجے نا بدل اُکساوٕچ کَتھا، پٔتمٮ۪ن کیٛاہ بَنہِ تیٚلہِ؟ قال، دوٚپنَس، علمها عند ربی فی کتاب۔ دوٚپنَس، یِمَن پٔتمٮ۪ن جمٲژن ہُنٛد علم چھُ میٲنِس رۄبَس نِش کِتابہِ منٛز، یعنی موجوٗد۔ لا یضل ربی ولا ینسی، نہ چھُ ڈلان میون رۄب تہٕ نہ چھُ سُہ مٔشِتھ گژھان تس۔ یعنی تس نِش چھُ نوٹ پٔتمٮ۪ن کیٛاہ بنہِ۔ گوٚو اتٮ۪ن ژٔٹ موسیٰ علیہ السلام اکہِ اعتبار کتھ، أمۍ ووٚن نہٕ أمِس سُہ تہِ کینٛہہ، کیٛاہ امہِ سۭتۍ چھِ اشتعالٕچ کتھ، اگر یہِ ونہِ أمِس، ہے، تِم گژھن سٲری جہنمس، أمۍ ووٚننس، دوٚپنس، ہے، تِمن ہُنٛد معاملہٕ چھُ میٲنِس رۄبس نِش کِتابہِ منٛز موجوٗد۔ بیٚیہِ چھُنہٕ سُہ ڈلان کینٛہہ، تس چھُنہٕ مٔشِتھ تہِ گژھان کینٛہہ، یعنی یہِ آسٮ۪کھ تی دِیَکھ اللہ تعالیٰ۔ بیٚیہِ لوٚگ موسیٰ علیہ السلام وننہِ کیٛاہ؟ الذی جعل لکم الارض مہدا، سُہ رۄب تہٕ یُس زن ییٚمۍ بنٲو تُہنٛدِ خٲطرٕ زٔمیٖن کیٛاہ؟ وتھرُن۔ وسلک لکم فیہا سبلا، بیٚیہِ پکناوین اتھ منٛز تُہنٛدِ خٲطرٕ وتہٕ، یعنی اتھ زٔمیٖن منٛز بناوین وتہٕ، پکنٕچ وتہٕ۔ وانزل من السماء ماء، بیٚیہِ کوٚر نٲزِل تٔمۍ آسمان کہِ طرفہٕ آب۔ یہِ چھِ فرعونس پوٗرٕ دِوان ہٲوِتھ اللہ تعالیٰ سٕنٛز تعریٖف کہِ ژٕ نہ چھُکھ نہٕ کینٛہہ، یا چھِ اللہ تعالیٰ یُس بٲرِش یی ترٛاوان، یا چھُ سُہ ییٚمۍ زن زٔمیٖن بنٲومٕژ چھِ امہِ آیہِ، یا چھُ سُہ ییٚمۍ اتھ وتہٕ بنٲومٕژ چھِ، یا چھُ سُہ یُس بٲرِش ترٛاوان چھُ۔ فَأَخْرَجْنَا بِهِ أَزْوَاجًا مِّن نَّبَاتٍ شَتَّىٰ۔ پس أسۍ چھِ کڑان، یعنی اللہ تعالیٰ ونان امہِ آبہٕ ذٔریعہٕ، أَزْوَاجًا مِّن نَّبَاتٍ شَتَّىٰ، مُختٔلِف کُلٮ۪ن ہٕنٛدۍ مُختٔلِف قٕسم۔ کُلُوا وَارْعَوْا أَنْعَامَكُمْ، کھیٚیِو، یعنی یِم کُلۍ شُلۍ کھسان چھِ، سبزی کھسان، باقی چیٖز کھسان، کھٮ۪نٕکۍ چیٖز، کھیٚیِو، بیٚیہِ کھیٛانٲیِو پنٕنۍ چاروٲے۔ إِنَّ فِي ذَلِكَ لَآيَاتٍ لِأُولِي النُّهَىٰ، بے شک چھِ اتھ منٛز آیات عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اولو النُّہیٰ گٔے عقلہِ وٲلۍ، تِکیازِ عقل چھِ سُہ یُس منع کران چھِ۔ اتھ نُہیٰ، عقل، لِأُولِي النُّهَىٰ، عقلہِ والٮ۪ن ہٕنٛدِ خٲطرٕ۔ مِنْهَا خَلَقْنَاكُمْ وَفِيهَا نُعِيدُكُمْ، امے پٮ۪ٹھٕ کٔرِو أسۍ تُہۍ پٲدٕ، یعنی انسان امہِ زٔمیٖن پٮ۪ٹھ، امہِ میٚژِ سۭتی۔ وَفِيهَا نُعِيدُكُمْ، بیٚیہِ أتھۍ منٛز کرو أسۍ تُہۍ واپس۔ وَمِنْهَا نُخْرِجُكُمْ تَارَةً أُخْرَىٰ، بیٚیہِ امے پٮ۪ٹھ کڑو أسۍ تُہۍ بیٚیہِ اکہِ لٹہِ۔ مُراد چھِ أتھۍ منٛز گٔژھِو تُہۍ دفن، امے پٮ۪ٹھ یِیِو تُہۍ واپس تہِ کڑنہٕ۔ وَلَقَدْ أَرَيْنَاهُ آيَاتِنَا كُلَّهَا فَكَذَّبَ وَأَبَىٰ۔ اللہ تعالیٰ ونان بیٚیہِ بتحقیق، یقیناً اسہِ ہٲے أمِس پنٕنۍ سٲری آیات۔ فَكَذَّبَ وَأَبَىٰ، پس أمۍ جُٹلو فرعونن بیٚیہِ کوٚرُن انکار۔ اتٮ۪ن ووٚن اللہ تعالیٰ أمِس ہٲے سٲری آیات پنٕنۍ، تہِ کیٛاہ مُراد چھِ؟ تہِ چھِ مُراد، یِم ٲسۍ آیات کٲفی أمۍ سٕنٛدِ سُدرن خٲطرٕ، یِم ٲسۍ آیات کٲفی أمۍ سٕنٛدِ ایمان اننہٕ خٲطرٕ۔ اور مگر یہِ وٕچھِو تُہۍ کہِ یہِ فرعون، یہِ کِتھ پٲٹھۍ چھُ پننِس قومس اُکساوان، یہِ کِتھ پٲٹھۍ چھُ اتہِ تُلان یہِ وۄلہرِش، یعنی امہِ آیہِ کہِ موسیٰ علیہ السلامس گٔژھۍ سٲری خلاف گژھٕنۍ۔ قال، أمۍ کیٛاہ ووٚن أمِس فرعونن؟ دوٚپنس، أَجِئْتَنَا لِتُخْرِجَنَا مِنْ أَرْضِنَا بِسِحْرِكَ يَا مُوسَىٰ۔ کیٛاہ ژٕ چھُکھ اسہِ نِش آمُت توے کہِ ژٕ ژھٕنکھ کٔڑِتھ أسۍ پننہِ زٔمیٖنہِ منٛزٕ، پننہِ جادِ سۭتۍ، اے موسیٰ؟ یعنی یہِ چھُ وَنان أمِس چھُکھ یہِ پَنُن جود ہاوان، یِم کرتب ہاوان، ژٕ ژھٕنکھ لوٗکھ ووٗکھ ہُپٲرۍ یَپٲرۍ، ژٕ ژھٕنکھ کٔڑِتھ اَسہِ ییٚتہِ۔ گوٚو، اَتہِ چھِ وٕچھان کہِ یہِ چھُ، یعنی، آسان یِمَن خوف، خبر کٔڑتھٕے ما ژھٕنہِ کانٛہہ، یعنی، خبر غلبے ما یی کٲنٛسہِ۔ یہِ کٔڑِتھ ژھٕنُن مُراد کیٛاہ چھُ؟ کٔڑِتھ چھُ یِہوٚے مُراد ژھٕنُن کہِ أمِس چھِ پَتہ مےٚ کٕم کارِ کرتوٗت کٔرمٕتۍ چھِ، اگر موسیٰ علیہ السلام سَرَس بیوٗٹھ، مےٚ کیٛاہ بَنہِ؟ تہٕ یہِ چھُ قُدرتی، ییٚتٮ۪ن چھِ یہِ وَنان یہِ کَتھ۔ اور اَمہِ پَتہٕ کیٛاہ کوٚر أمۍ اِرادٕ؟ فرعونن، فَلَنَأْتِيَنَّكَ بِسِحْرٍ مِثْلِهِ، بس أسۍ یِمو ژےٚ نِش ضروٗر یُتھُے ہیوٗ جود ہٮ۪تھ۔ یعنی أمۍ ووٚن موسیٰ علیہ السلام سٕنٛدٮ۪ن آیاتن جود۔ پتہٕ کیٛاہ ووٚننس؟ دوٚپنس، فَاجْعَلْ بَيْنَنَا وَبَيْنَكَ مَوْعِدًا۔ یہِ چھُ وَنان فرعون موسیٰ علیہ السلامس، پس بناو ژٕ اَسہِ درمیان بیٚیہِ پانس درمیان اکھ وعدُک وقت۔ لَا نُخْلِفُهُ، تتھ وعدس یُس وعدُک وقت آسہِ، أسۍ تہِ کرو نہٕ تتھ خلاف کینٛہہ۔ نَحْنُ، أسۍ کرو نہٕ خلاف، وَلَا أَنْتَ، بیٚیہِ کرکھ نہٕ ژٕ تہِ خلاف کینٛہہ، یعنی ژٕ تہِ یِکھ باقی پننِس مقرر وقتس پٮ۪ٹھ، أسۍ تہِ یِمو۔ مَكَانًا سُوًى، سُہ گژھِ تِژھ جاے آسٕنۍ یُس برابری پٮ۪ٹھ آسہِ، صاف آسہِ، یُس ہموار آسہِ، یعنی ہر اعتبار مقابلہٕ خٲطرٕ کیٛاہ آسہِ؟ موٲفِق آسہِ۔ اَتہِ گوٚو یعنی مقابلہٕ خٲطرٕ اکھ وقت مقرر۔ بہرحال، ییٚمہِ ساتہٕ یہِ چیٖز گوٚو، قَالَ مَوْعِدُكُمْ يَوْمُ الزِّينَةِ، تہٕ ووٚننَس موسیٰ علیہ السلامَن، دوٚپنَس، تُہُنٛد یُس وعدٕ چھُ، یعنی یُس وعدُک وقت چھُ، ییٚمہِ ساتہٕ یہِ مُقابلہٕ لَگہِ وٕ، سُہ ہسا آسہِ زیٖنتُک دۄہ۔ گوٚو، اَتہِ چھُ اوسمُت کانٛہہ دۄہ یَتھ منٛز زیٖنت ویٖنت باقٕے چم یِم کران چھِ، یِہوٚے عیٖدا ہِش، أتھۍ منٛز تہوارا ہیوٗ کینٛژھا، تہٕ أتھۍ منٛز چھُ یِہوٚے زیٖنتُک دۄہ، یِہوٚے تھوٚوُکھ وعدُک وقت۔ بیٚیہِ، وَأَنْ يُحْشَرَ النَّاسُ ضُحًى، بیٚیہِ جمع یِن لُکھ کرنہٕ چاشتہٕ کہِ وقتہٕ، یعنی ییٚمہِ ساتہٕ صُبحٲے گرمی ہِش پھٔہلان چھِ آفتابٕچ، تاپٕچ۔ گوٚو، اَتہِ چھِ تران فِکرِ کہِ لوٗکھ نیرن چمہٕ کھمہٕ، یُس یہِ دۄہ چھُ، اَمے دۄہ گژھن یِم ذلیٖل۔ اور بیٚیہِ لوٗکھ تہِ گژھن جمع یِنۍ کرنہٕ، تاکہِ تِم تہِ وٕچھن کہِ حق کیٛاہ چھُ۔ اور اَمہِ پتہٕ کیٛاہ گوٚو؟ فَتَوَلَّىٰ فِرْعَوْنُ، بس واپس پھیوٗر فرعون، مُڑیو۔ فجمع کیدہ، پس کٔر أمۍ پنٕنۍ تدبیٖر جمع۔ ثم اتی، تمہِ پتہٕ آو، یعنی پنُن پروگرام سورُے کینٛہہ جٲدۍ گر وٲدۍ گر ہٮ۪تھ، تہٕ بس پتہٕ کیٛاہ کوٚرُن؟ تمہِ پتہٕ آو، امہِ پتہٕ، مگر موسیٰ علیہ السلام ووٚننکھ، قال لهم موسیٰ، یِمن ووٚن موسیٰ علیہ السلامن، ویلکم، وٲل ٲسنو تۄہہِ، لا تفتروا علی اللہ کذبا، تُہۍ مہٕ گٔڑِو اللہ تعالیٰ ہس پٮ۪ٹھ اپُز کینٛہہ۔ فیسحتکم بعذاب، پس سُہ ژھٕنیو تباہ کٔرِتھ تۄہہِ عذاب کہِ ذٔریعہٕ۔ وقد خاب من افتری، بیٚیہِ بتحقیق ناکام گوٚو سُہ، نامراد گوٚو سُہ، ییٚمۍ اپُز لوگ۔ امہِ پتہٕ فتنازعوا امرہم بینہم، پس یِمن گوٚو تنازع پننِس معاملس منٛز پانہٕ ؤنۍ، یعنی مختلف راے گٔے اتہِ پٲدٕ۔ واسروا النجوی، پس یِمو کٔر ژوٗرِ ژوٗرِ کنس تل کتھ۔ کیٛاہ ووٚنُکھ؟ قالوا، ووٚنُکھ، ان ہذان لساحران یریدان ان یخرجاکم من ارضکم۔ یِمو ووٚن، یِم ہسا چھِ کیٛاہ؟ یِم ہسا چھِ زٕ جادوگر، یِم زن یژھان چھِ کہِ تۄہہِ کڑنو یِم، ان یخرجاکم، کہِ یِم زٕ کڑنو تۄہہِ، من ارضکم، تہنٛدِ زٔمیٖن پٮ۪ٹھ، بسحرہما، پننہِ جادِ سۭتۍ، ویذہبا بطریقتکم المثلی، بیٚیہِ گژھن یِم نِتھ تُہُنٛد بہتریٖن طریٖقہٕ۔ اتہِ چھِ فرعون ونان لوٗکن، تُہُنٛد مذہب چھُ بہتریٖن، یِم نِنو مذہبٕے، یِم ژھٕننو تباہ کٔرِتھ، یعنی یِم ژھٕننو ختمٕے کٔرِتھ تُہُنٛد مذہب، یِم گژھنو نِتھ یہِ سورُے۔ اور یِہے دھوکہٕ کیٛاہ چھِ دِوان وقتٕکۍ گنڈٕ، یعنی لوٗکن تباہ ژھٕنان کٔرِتھ کہِ تُہُنٛد طریٖقہٕ چھُ اصل، روٗزِو أتھۍ پٮ۪ٹھ ڈٔٹِتھ۔ فرعونن تہِ ووٚن کہِ یِم ہسا نِنو کیٛاہ، یِم زٕ چھِو آمٕتۍ، یِم نِنو تُہُنٛد بہتریٖن طریٖقے کھٮ۪تھ۔ اور پتہٕ کیٛاہ ووٚن فرعونن؟ فاجمعوا کیدکم، پس کٔرِو سا جمع پنٕنۍ تدبیٖر، یعنی کٔرِو سا تدبیٖر، ثم اتوا صفا، تمہِ پتہٕ ییٖزیو صفس منٛز، یعنی یِکوَٹے ییٖزیو سٲری تدبیٖر کٔرِتھ۔ کیٛازِ؟ وقد افلح الیوم من استعلی، ونان چھِ یِم، دپان چھِ کہِ بتحقیق گوٚو کامیاب آز سُہ یُس سرس روزِ، یُس تھزرس روزِ۔ گوٚو توٚر فرعونس تہٕ بیٚیہِ أمۍ سٕنٛدِس جتھس فِکرِ، اگر آز زیوٗن، تیٚلہِ کیٛاہ سا گژھو کامیاب۔ امہِ پتہٕ ییٚلہِ وۄنۍ جادوگر آے، قالوا، یِمو ووٚن، یا موسیٰ، اے موسیٰ علیہ السلام، اما ان تلقی و اما ان نکون اول من القی۔ یِمو ووٚن، اے موسیٰ علیہ السلام، یا چلاوکھ ژٕ، یعنی گۄڈٕ کرکھ ژٕ کیٛاہ چھُے کرُن، و اما، یا کرو، ان نکون، کہِ أسۍ آسو، اول من القی، یِم گۄڈٕ چلاون۔ مراد چھِ أسۍ ترٛاوو اَتہِ گۄڈٕ جود، کِنہٕ ژٕ کرکھ کینٛہہ گۄڈٕ؟ قال، موسیٰ علیہ السلام ووٚنُکھ، بل القوا، بلکہِ تُہی چلٲیِو۔ فاذا، اتہِ کیٛاہ گوٚو؟ فاذا حبالہم وعصیہم یخیل الیہ من سحرہم انہا تسعی۔ پس أہنٛز یِم رزٕ آسہٕ، اللہ تعالیٰ ونان، پس یِم أہنٛز رزٕ آسہٕ، بیٚیہِ أہنٛدۍ ڈنڈٕ ٲسۍ، یخیل الیہ، موسیٰ علیہ السلامس تہِ آو خیال ہیوٗ، یعنی أمِس تہِ آو بوزنہٕ زنہٕ، من سحرہم، أہنٛدِ سحرٕ سۭتۍ، انہا تسعی، بے شک یِم چھِ دوران۔ یعنی اتہِ تران فکرِ، یِمو چلٲے پنٕنۍ، یِمو جادوگرو پنٕنۍ ڈنڈٕ، یِمو چلایہِ پننہِ رزٕ، مگر موسیٰ علیہ السلامس تہِ باسیو یِہے کتھ کہِ أہنٛدِ جادو سۭتۍ کہِ یِم چھِ دوران، یعنی یِم بنے سٔرٕ، یِم چھِ وۄنۍ حرکتس منٛز، یِم رزٕ تہٕ یِم ڈنڈٕ بنے یی۔ اتہِ تہِ چھِ تران فکرِ کہِ پیغمبرس پٮ۪ٹھ جود اثر کرُن، یہِ چھُنہٕ پیغمبری کیٛاہ منافی کینٛہہ۔ چھِنہ أڑۍ ونان، ہے، رسولس منٛز کتہِ گوٚو جود؟ موسیٰ علیہ السلامس گوٚو نا ییٚتٮ۪ن، اللہ تعالیٰ ہن ووٚن، یعنی أمِس آو أہنٛدِ خیالہٕ سۭتۍ یی بوزنہٕ سحرٕ سۭتۍ کہِ یِم چھِ دوران۔ اور فاوجس فی نفسہ خیفۃ موسیٰ، پس محسوس گوٚو پننِس دلس منٛز خوف موسیٰ علیہ السلامس۔ کیٛازِ فطرت چھِ، أمۍ وٕچھ یہِ کیٛاہ بنہِ، مگر پننِس رۄبس پٮ۪ٹھ چھُس بروسہٕ۔ اتی ووٚن نا اللہ تعالیٰ ہن ووٚنمُت، بہٕ چھُسو تۄہہِ وٕچھان، بہٕ چھُسو بوزان۔ چونکہ موسیٰ علیہ السلام کیٛاہ چھُ پتہ بہٕ کیٛاہ کرٕ؟ قلنا، اللہ تعالیٰ ونان، اَسہِ ووٚنُس، لا تخف، کھوژ مہٕ کینٛہہ، انک انت الاعلیٰ، بے شک ژٕے روزکھ تھزرس۔ کرُن کیٛاہ چھُ؟ وَأَلْقِ مَا فِي يَمِينِكَ تَلْقَفْ مَا صَنَعُوا، بیٚیہِ چلاو ژٕ یہِ کیٛاہ چھا چٲنِس دٔچھنِس اَتھس منٛز چھِ، یعنی یہِ ڈنڈٕ چلاو ژٕ، یہِ نٮ۪نٛگلایہِ سورُے کینٛہہ یہِ کیٛاہ سا یِمو بنوو۔ إِنَّمَا صَنَعُوا كَيْدُ سَاحِرٍ، یِمو صرف بنوومُت یہِ جٲدگر سٕنٛز چال، تدبیٖر۔ وَلَا يُفْلِحُ السَّاحِرُ حَيْثُ أَتَىٰ، بیٚیہِ چھُنہٕ کامیاب جٲدگر گژھان یپٲرۍ تہِ یی۔ توے چھِ حقس مقابلہٕ چھُنہٕ جٲدگرن ہُنٛد کٕہٕنۍ تہِ کُنہِ جایہِ کمال۔ یِم ہٮ۪کن نہٕ حقُک مقابلہٕ کٔرِتھ کینٛہہ، تِکیٛازِ حقس چھِ اللہ تعالیٰ پانہٕ سۭتۍ آسان۔ امہِ پتہٕ اللہ تعالیٰ فرمان، فَأُلْقِيَ السَّحَرَةُ سُجَّدًا، پس چلاونہٕ آیہِ جٲدگر سجدس اندر، یعنی یِم بنے کم سجدٕ کرن وٲلۍ۔ قَالُوا، یِمو ووٚن، آمَنَّا بِرَبِّ هَارُونَ وَمُوسَىٰ، اسہِ اوٚن ایمان ہارون علیہ السلام تہٕ موسیٰ علیہ السلام سٕنٛدِس رۄبس پٮ۪ٹھ۔ وۄنۍ اتہِ تہِ وٕچھان چھِ، یِمن اوس پتہ یی کہِ ہارون تہٕ موسیٰ علیہ السلام یُس زن یعنی چھِ یِمن ہُنٛد رۄب یُس چھُ، تٔتھۍ پٮ۪ٹھ اوٚن اسہِ ایمان۔ قَالَ آمَنْتُمْ لَهُ قَبْلَ أَنْ آذَنَ لَكُمْ۔ تہٕ أمۍ ووٚن فرعونن یِمن، تۄہہِ اوٚنوٕ ایمان أمِس پٮ۪ٹھ، یعنی أمِس کٔروٕ تۄہہِ تصدیٖق امہِ برونٛہہ کہِ بہٕ دِمہو تۄہہِ اجازت۔ إِنَّهُ لَكَبِيرُكُمُ الَّذِي عَلَّمَكُمُ السِّحْرَ، بے شک چھُ یہِ تُہُنٛد زیُٹھ، یعنی یہِ موسیٰ علیہ السلام چھُ تۄہہِ زیُٹھ ہیوٗ، ییٚمۍ زَن تۄہہِ ہیٚچھنٲومٕتۍ چھُنو جود۔ وٕچھ کَپٲرۍ ووت یہِ، کیٛاہ چھُ وَنان یہِ۔ تہٕ اَتہِ چھِ وٕچھان أسۍ، فَلَأُقَطِّعَنَّ أَيْدِيَكُمْ وَأَرْجُلَكُمْ مِنْ خِلَافٍ، پس ضروٗر ژَٹو بہٕ تۄہہِ نَرِ بیٚیہِ کھۄر مُخٲلِف سِمتَس اندر، وَلَأُصَلِّبَنَّكُمْ فِي جِذُوعِ النَّخْلِ، بیٚیہِ بَرو بہٕ تُہۍ ضروٗر پھاسہِ کھٔزٕر کُلٮ۪ن ہٕنٛدٮ۪ن یِمَن کیٛاہ گۄڈَن پٮ۪ٹھ۔ وَلَتَعْلَمُنَّ أَيُّنَا أَشَدُّ عَذَابًا وَأَبْقَىٰ، بیٚیہِ لَگیو ضروٗر تۄہہِ پَتہ کہِ اَسہِ منٛز کُس چھُ عذاب دِنہٕ کہِ اعتبار شدیٖد، بیٚیہِ کُس چھُ باقٕے تھاوَن وول، یعنی کُس چھُ باقٕے روزَن وول تہٕ کُس چھُ باقٕے تھاوَن وول۔ قالوا، یِمو جٲدۍ گرو ووٚنہَس، یِمَن تٔر کَتھ فِکرِ، یِمو اوٚن ایٖمان۔ یِمو ووٚنہَس، لن نؤثرک علی ما جاءنا من البینات، ہرگز دِموے نہٕ ترجیح ژےٚ أسۍ تَتھ پٮ۪ٹھ یہِ کینٛژھا اَسہِ نِش واضح دٔلیٖل آیہِ۔ یعنی موسیٰ علیہ السلامن أنۍ اَسہِ نِش واضح آیات، أسۍ دِموے نہٕ ترجیح ژےٚ تَتھ پٮ۪ٹھ کِہیٖنۍ۔ وٕچھ یِم وَنان کٕمَے جٲدۍ گر فرعونَس، والذی فطرنا، بیٚیہِ دِموے نہٕ ژےٚ زٕہٕنۍ ترجیح تَس پٮ۪ٹھ ییٚمۍ أسۍ پٲدٕ کٔرمٕتۍ چھِ۔ یعنی یِمَن توٚر فِکرِ أسۍ چھِ اللہ تعالیٰ ہَن پٲدٕ کٔرمٕتۍ۔ پَتہٕ ووٚنہَس یِمو جٲدۍ گرو، فاقض ما انت قاض، پس کر ژٕ یہِ ژےٚ کَرُن چھُے، پس کر ژٕ فٲصلہٕ کیٛاہ چھُے کَرُن۔ کیٛازِ انما تقضی ہذہ الحیاۃ الدنیا، ژٕ ہٮ۪کَکھ صرف فٲصلہٕ یَتھ دُنیٲوی زندگی منٛز بوزنٲیِتھ، ژٕ ہٮ۪کَکھ یَتھ زندگی منٛز کانٛہہ فٲصلہٕ دِتھ۔ انا آمنا بربنا، بے شک اَسہِ اوٚنُے ایٖمان پننِس رۄبَس پٮ۪ٹھ، لیغفر لنا خطایانا، تاکہِ سُہ کَرِ مغفرت سانہِ خٲطرٕ سانٮ۪ن خطاہن، وما اکرہتنا علیہ من السحر۔ اَتٮ۪ن چھُ یِمَن وۄنۍ بیٛاکھ افسوٗس کہِ أسۍ کیٛازِ کٔرۍ أمۍ مجبوٗر موسیٰ علیہ السلامَس خلاف جٲد کرنَس پٮ۪ٹھ۔ اَتھ تہِ چھِ یِم اللہ تعالیٰ ہَس منٛگان معٲفی۔ دَپان چھِس، اَسہِ اوٚنُے ایٖمان پننِس رۄبَس پٮ۪ٹھ، کیٛازِ سُہ کَرِ مغفرت سانہِ خٲطرٕ سانٮ۪ن خطاہن، بیٚیہِ یُس ژےٚ مجبوٗر أسۍ کٔرِتھ یَتھ پٮ۪ٹھ کہِ جٲدِس پٮ۪ٹھ۔ واللہ خیر و ابقیٰ، بیٚیہِ اللہ تعالیٰ چھُ بہتریٖن، بیٚیہِ چھُ سُے باقٕے روزن وول۔ انہ من یأت ربہ مجرما، بے شک یُس یی پننِس رۄبس نِش مجرم بٔنِتھ، فان لہ جہنم، پس تسٕنٛدِ خٲطرٕ چھِ جہنم، لا یموت فیہا ولا یحیا، سُہ مرِ نہٕ اتھ منٛز کینٛہہ، بیٚیہِ روزِ نہٕ زِندٕ تہِ کینٛہہ، یعنی تٔمِس گژھِ تِژھ زندگی، موت تہِ یِیَس نہٕ کینٛہہ۔ گوٚو اتٮ۪ن وٕچھان چھِ أسۍ یہِ کتھ کہِ یعنی اتٮ۪ن تران فکرِ اسہِ یہِ چیٖز کہِ کیٛاہ یعنی ووٚن اللہ تعالیٰ ہن موسیٰ علیہ السلامس، اتہِ کیٛاہ کرکھ ژٕ، اتہِ کیٛاہ گوٚو پتہٕ۔ اور امہِ پتہٕ وٕچھان چھِ أسۍ برونٛہہ کتھ، یہِ کتھ تہِ، یعنی اللہ تعالیٰ ونان برونٛہہ کُن اتی 77 نمبر آیتس منٛز، وَلَقَدْ أَوْحَيْنَا إِلَىٰ مُوسَىٰ، بیٚیہِ بتحقیق اسہِ کوٚر وحی موسیٰ علیہ السلامس، أَنْ أَسْرِ بِعِبَادِي، کہِ میٲنۍ یِم بندٕ یِم چھِ، یعنی بنو اسرائیل، یِم نِکھ راتھ کِس ژٕ کٔڑِتھ، فَاضْرِبْ لَهُمْ طَرِيقًا فِي الْبَحْرِ يَبَسًا، پس أہنٛدِ خٲطرٕ بناو ژٕ وتھ سمندرس منٛز خۄشک، لَا تَخَافُ دَرَكًا وَلَا تَخْشَىٰ، تہٕ نہ ٲسی خوف ژےٚ رٹنُک، یعنی ژٕ ہیٚکہِ نہٕ رٔٹِتھ یہِ کینٛہہ، وَلَا تَخْشَىٰ، تہٕ بیٚیہِ مہٕ کھوژ ژٕ کینٛہہ۔ فَأَتْبَعَهُمْ فِرْعَوْنُ بِجُنُودِهِ، پس پتے پوٚک یِمن فرعون، یعنی پانہٕ تہِ درٛاو یہِ فرعون، یُتھ اوسُس شرارت، پنُن لشکر ہٮ۪تھ۔ فَغَشِيَهُمْ مِنَ الْيَمِّ، پس ؤلۍ یِم کٔمۍ؟ سمندرن۔ مَا غَشِيَهُمْ، یہِ کینٛژھا یعنی ؤلۍ أمۍ، یعنی یِم گٔے سمندرس پھاٹوٕے یِم اللہ تعالیٰ ہن۔ وَأَضَلَّ فِرْعَوْنُ قَوْمَهُ، اللہ تعالیٰ دپان بیٚیہِ گُمراہ ژھُن کٔرِتھ فرعونن پنُن قوم، وَمَا هَدَىٰ، بیٚیہِ رہنمٲیی کٔرنکھ نہٕ کینٛہہ۔ اتٮ۪ن وٕچھان چھِ أسۍ یہِ کتھ، امہِ سۭتۍ تران فکرِ کہِ کیٛاہ گوٚو اتٮ۪ن، یُس زن یہِ موسیٰ علیہ السلامن دعوت دِژ أمِس فرعونس۔ انشاءاللہ بیٚیہِ تہِ وٕچھو أسۍ برونٛہہ کُن، ییٚمہِ سۭتۍ اَسہِ یہِ فکرِ ترِ۔ یِمو یُس زن یہِ اتٮ۪ن أسۍ پران چھِ والنازعات، اتھ سوٗرس منٛز یُس یہِ النازعات چھِ، اتھ منٛز وٕچھان چھِ أسۍ کہِ اتٮ۪ن یہِ مختصر طور بیان آو کرنہٕ، مگر أسۍ چھِ وٕچھان قرآنس منٛز کتٮ۪ن کتٮ۪ن چھِ تفصیٖل امِچ آمٕژ۔ انشاءاللہ أسۍ وٕچھو برونٛہہ کُن تہِ باقی۔ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ تۄہہِ تہِ، ہر أکِس مُسلمانس دِیِن توفیٖق صحیح سمجھنُک، صحیحس پٮ۪ٹھ عمل کرنُک، صحیح بوزنُک، تِکیازِ تتھ چھِ وجہ کہِ یہِ حق بوزُن چھُ، امے سۭتۍ ما لبو أسۍ کینٛہہ ہدایتہ۔ اور بیٚیہِ اللہ تعالیٰ بچٲیِن یِمو جٲبرو نِش، یِمو ظٲلمو نِش۔ اللہ تعالیٰ مہ بنٲیِن اَسہِ ظٲلِم کینٛہہ، اللہ تعالیٰ مہ بنٲیِن اَسہِ زانٛہہ جٲبِر کینٛہہ، اللہ تعالیٰ مہ بنٲیِن اَسہِ ظٲلمس ساتھ دِنہٕ وول کینٛہہ، جٲبرس ساتھ دِنہٕ وول کینٛہہ۔ اللہ تعالیٰ مہ بنٲیِن اَسہِ کُنہِ رنٛگہٕ تہِ مظلوٗم کینٛہہ۔ أسۍ چھِ وَنان، یا اللہ، اَسہِ کر پَنُن مدد، یعنی پنٛنِس دیٖنَس کر پَنُن مدد، پنٛنِس دیٖنَس کر پَنٕنۍ حفاظت تہٕ پَنُن بہار ہاو اَمہِ دیٖنُک۔ تہٕ یِہوٚے چھِ یعنی حق تہٕ پوٚز۔ تہٕ بیٚیہِ ییٚمہِ ساتہٕ تہِ ییٚمہِ دُنیا منٛز اَسہِ نِکھ، اَسہِ نِکھ ایٖمانَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔